मेरे प्रिय शिक्षार्थी बंधुओं, आज हमारा टॉपिक है शाह असरारुद्दीन रहमतुल्लाह अलैह का चौथा भाग। یہِ اوس 25 شعبان 1097 ہجری، 8 جولائی 1685، تہٕ اَمہِ ساتہٕ ٲس یِہٕنٛز وٲنٛس 18 ؤری۔ یِہٕنٛدِس آستانَس پٮ۪ٹھ چھِ ؤہرۍ ؤرۍیَس عقیٖدت مندن تہٕ زٲیرن ہٕنٛدٮ۪ن گژھن روزان۔ پرٛٮ۪تھ ؤریہِ 25 کارتِک چھُ یِہُنٛد وۄرُس مناونہٕ یِوان۔ اَتھ موقعس پٮ۪ٹھ چھِ اَتہِ کشتوار، رامبن تہٕ ڈوڈا کٮ۪و طرفاتو پٮ۪ٹھٕ یِنہٕ والیو لوٗکو علاوٕ چمبہٕ وغٲرٕ علاقو پٮ۪ٹھٕ تہِ لوٗکن ہٕنٛز رٔج لگان۔ کشتوار سرِ منٛز باغ ہیٚرِ آستان چہِ جایہِ ٲس سید فرید الدین صٲب پننہِ حیٲتی منٛز لوٗکن تربیت تہٕ تعلیٖم دِوان تہٕ اَتھ جایہِ اوس تِمو اکھ خانقاہ تہِ لنگر قٲیِم کوٚرمُت۔ 1696 منٛز رحمتِ حق گژھنہٕ پتہٕ آے تِم أتھۍ خانقاہس منٛز دفن کرنہٕ۔ پرٛٮ۪تھ ؤریہِ سٔتمہِ ہار چھُ تِہُنٛد وُرُس مناونہٕ یِوان۔ اَتھ موقعس پٮ۪ٹھ چھِ لوٗکھ عرصاتھا یِہنٛدِس آستانس پٮ۪ٹھ زیارت کرنہٕ خٲطرٕ واتان۔ مقبرس منٛز چھِ تِہنٛدِ خاندانٕکۍ بیٚیہِ تہِ کینٛہہ زٔنۍ دفن، یِمن منٛز تِہنٛز آشینۍ تہِ زٕ فرزند سید اخیار الدین تہٕ سید انور الدین شٲمِل چھِ۔ سید انوار الدین ٲسۍ 2.5 وٕہٕرۍ یِمو عالمہٕ گٔمٕتۍ، ییٚمہِ عالمہٕ گٔمٕتۍ، ییٚلہِ زَنہٕ سید اخیار الدین رحمتہ اللہ علیہ مٲلِس پتہٕ تقریباً 30 ؤرین زِندٕ ٲسۍ۔ شُمٲلی ہندوستانٕچ مُختٔلِف جاین تہٕ کٔشیٖرِ منٛز کوٚر تِمو عٲلمن تہٕ روحٲنی بُزرگن نِشہِ علم تہٕ فٲضِل حٲصِل۔ حضرت شیخ حمزہ مخدوٗم صٲبنِس آستانس منٛز 7 ؤری گُزارنہٕ پتہٕ سپٕدۍ اَتہِ 7 ذی الحج 1138 عیسوی، 1705 وٲصِلِ بحق تہٕ پتہٕ آے کشتوار پننہِ نِس مٲلۍ سٕنٛدِس مقبرس لرِ دفن کرنہٕ۔ کشتوار علاقٕچ اکھ نُمایاں پہچان چھِ شاہ فرید الدین رحمتہ اللہ علیہ تہٕ شاہ اسرار الدین رحمتہ اللہ علیہ صٲبٕنۍ روضہ پاک۔